رسول اللہ صلی اللہ علیہ وسلمو فرموو، زٕ چیٖز چھِنہٕ خۄداے سٕنٛدِس دربارس منٛز رد گژھان کینٛہہ۔ تِمو دۄیو چیٖزو منٛز چھُ اکھ چیٖز یُس اذان تہٕ تکبیٖرس درمیان وقفہٕ چھُ آسان، یعنی بانگ پرنہٕ پتہٕ تکبیٖرس تام یُس ٹایم چھُ آسان، تتھ منٛز یُس دُعا یی منٛگنہٕ، سُہ چھُنہٕ رد گژھان کینٛہہ۔ صحابہ کرام علیہم رضوانو کوٚر دریافت، یا رسول اللہ صلی اللہ علیہ وسلم، اتھ وقفس منٛز کُس حض دُعا آسو منٛگان؟ رسول اللہ صلی اللہ علیہ وسلمو فرموو، یہِ دُعا ٲسۍزیو منٛگان، اللہم انی اسألک العفو والعافیۃ فی الدنیا والآخرہ، یعنی میانہِ خۄدایہِ، بہٕ چھُسے ژےٚ عفو و کرم، بیٚیہِ عافیت تہٕ سلامتی منٛگان دُنیاہس منٛز تہِ تہٕ ٲخرتس منٛز تہِ۔ اللہ تعالیٰ کٔرِن اَسہِ عافیت عطا۔